پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر پٲٹھۍ۔ آز چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ کٲشِر دٔلیٖل أنمٕژ۔ تَتھ دٔلیٖلہِ چھُ ناو خۄجہِ نوٗر۔ دَپان، یہِ اوس شخصا اکھ۔ ناو اوسُس خۄجہِ نوٗر۔ أمۍ سٕے اوس نہٕ اولاد کینٛہہ۔ دۄہ اَکہِ سپُد أمِس خۄجہِ نوٗرس دوستہِ خۄدا أکِس سۭتۍ مُلاقات۔ أمۍ دوستہِ خۄدایَن موٚنگ خۄدایَس، نتیٖجہٕ سپُد پروردگارِ کریٖمن تھوو أمۍ سُنٛد دُعا قبوٗل تہٕ خۄجہِ نوٗرس کوٚرُن اولاد عطا۔ ییٚلہِ یہِ بالغ سپُد، یہِ چھُنہٕ کٲنٛسہِ سۭتۍ کتھا باتھا کران۔ لوٗکھ ٲسۍ ونان، أمِس چھُ حیا گژھان، کٲنٛسہِ سۭتۍ چھِنہٕ کتھ کران۔ لہذا تھووُکھ أمِس خۄجہِ حیا بند ناو۔ اَمہِ پتہٕ کٔر خۄجہِ نوٗرن کٲم، أمِس تھٲوِن لڑکہٕ جورا کتھ باتھ کرنہٕ باپتھ، یوٚتامتھ وارٕ وارٕ یِمن سۭتۍ لَیہِ ہیوٗ آو، یہِ لوٚگ یِمنٕے سۭتۍ کتھ باتھ کرنہِ تہٕ گِنٛدنہِ۔ دۄہا دۄہا چھِ گژھان، یہِ گوٚو بالغ۔ اَکہِ دۄہ چھُ مٲلِس وَنان، "مےٚ دِ سا کینٛہہ سامان، بہٕ کَرٕ باپار، بہٕ نیرٕ سودا کٕننہِ۔" خۄجہِ نوٗرَس آیہِ نہٕ پَژھ تہٕ کوٚرُن اِنتظام أمۍ سٕنٛدِ سودہُک، یُتھ یہِ کارٕبار کَرِ۔ ٲخٕر چھُ خۄجہِ حیا بند مال ہٮ۪تھ باپار کرنہِ نیران۔ رنگا رنگ مال چھُس خۄجہِ نوٗر دِوان۔ واتان ووت جایہِ أکِس، اَتہِ وُچھُن مکانس أکِس دٔریٖچس پٮ۪ٹھ خوتوٗن اکھ۔ اَمہِ خوتوٗنہِ کوٚرُس آلو۔ خۄجہِ حیا بند یُتھُے أمِس خوتوٗنہِ برونٛہہ کُن ووت، توٚپتہٕ چھَس پرٛژھان، "ژےٚ کیٛاہ چھُے کٕنُن؟" أمۍ ووٚننس درجواب، "بہٕ چھُس مۄختہٕ ہار کٕنان۔" یہِ چھَس وَنان، "بہٕ سوزنَے داے پَنٕنۍ، تٔمۍ سٕے اَتھِ سوز ژٕ مۄختہٕ ہار یوٗرۍ، بہٕ وٕچھِ کیُتھ چھُ۔" اَمہِ پَتہٕ چھِ خوتوٗن دایہِ ناد دِوان تہٕ تٔمِس وَنان، "تَلہٕ بہٕ ژٕ دِ نظر، أمِس کِتھۍ مۄختہٕ ہار چھِ؟" ٲخٕر چھےٚ داے سوداگرس نِش وَسان تہٕ سوداگرس چھِ وَنان، "وَلہٕ جوٗ، دِ مۄختہٕ ہار۔ آگہٕ باے میٲنۍ چھے وَنان، بہٕ وٕچھِ، بیٚیہِ وَنتَم یِمن کیٛاہ قۭمَتھ چھِ۔" یہِ خۄجہِ حیا بند چھُس وَنان، "ہتہٕ بی، ژٕ کیٛاہ زانکھ مۄختہٕ ہار کیٛاہ گوٚو؟ یہِ زانہِ چٲنۍ آگہٕ باے۔" یہِ داے چھےٚ ژھرے آگہٕ باے نِش واتان تہٕ چھَس وَنان، "آگہٕ باے، یہِ ہدی بَڑٕ کَنہٕ ترٛکُر، دَپان ہدی، سۄ وَسِن پانَے مۄختہٕ ہار وٕچھنہِ۔" تَمہِ پَتہٕ چھِ خاتوٗن پانَے وَسان سوداگرَس نِش مۄختہٕ ہار وٕچھنہِ۔ ییٚلہِ یہِ خۄجہِ حیا بندس برونٛہہ کُن مۄختہٕ ہار چِکاونہِ وٲژ، أمۍ وُچھ أمِس رۄنہِ دامان تہٕ سۄنہٕ سُنٛد مَس۔ خٲر، أمۍ ہیوٚت أمۍ سٕے مۄختہٕ ہار مٔلۍ۔ أمۍ ییٚلہِ تھوٚد ہیوٚت وۄتھُن، یہِ سوداگر چھُس وَنان، "ہتہٕ بی، ژےٚ یُس مۄختہٕ ہار مٔلۍ ہیوٚتُتھ نا، اَتھ ہرگاہ زانٛہہ کٲلۍ رَز ژھیٚنی، مےٚ بغٲر ہیٚکی نہٕ اَتھ کانٛہہ رَز لٲگِتھ۔" یہِ کتھ بوٗزِتھ چھےٚ خاتوٗن واپس کھسان، سوداگر تہِ چھُ نیران، مگر نیرنہٕ برونٛہہ خاتوٗنہِ ہٕنٛدِس دروازس مۄہر ترٛاوان۔ یہِ چھُنہٕ أمِس خوتوٗنہِ پتہ آسان کینٛہہ۔ بہرحال، مال کٕنِتھ ییٚلہِ گرٕ پنُن واپس واتان چھُ، یہِ چھُ گرِ واتوُنُے دارِ بر ترُپرِتھ روزان۔ نہ چھُ کھٮ۪وان کینٛہہ، نہ چھُ چٮ۪وان کینٛہہ۔ یِہے شیٚچھ وٲژ خۄجہِ نوٗرس۔ خۄجہِ نوٗر چھُ نوکرن چاکرن ونان، "تُہۍ پرٛژھتو أمِس، ژٕ ہے سودا کٕننہِ درٛایوکھ، ژےٚ کیٛاہ سپدُے؟" ٲخٕر ییٚلہِ أمِس پرٛژھان چھِ، یہِ چھُکھ جواب دِوان، "میٲنِس بابس ؤنِو سا، مےٚ کر نیتھٕر، مگر تتٮ۪ن ییٚتٮ۪ن بہٕ ونس۔" خۄجہِ نوٗرن ییٚلہِ یہِ شیٚچھ بوٗز، سُہ گوٚو سٮ۪ٹھاہ خۄش۔ خۄجہِ نوٗرن کوٚر معلوٗم زِ کتھ جایہِ چھُس دِل یژھان۔ حیا بند چھُس جواب سوزان زِ مےٚ چھِ فلٲنۍ جایہِ دروازس مۄہر کٔرمٕژ۔ راتٕچ راتھا گٔیہِ تہٕ خۄجہِ نوٗر درٛاو خۄجہِ حیا بندس کتھ گنٛڈنہِ۔ ییٚلہِ سُہ اتھ مکانس نِش ووت، ییٚتٮ۪ن أمۍ دروازس مۄہر ترٛٲومٕژ ٲس، یہِ ژاو سیوٚدُے مکانس منٛز۔ اتہِ گٔیہِ سٲری حٲران۔ یِم چھِس پرٛژھان، "ہے بابہٕ، ژٕ کتہِ آکھ؟ کوٚت چھی گژھُن؟" خۄجہِ نوٗر چھُکھ ونان، "بہٕ چھُس فلٲنۍ جایہِ ہُنٛد، ناو چھُم یِتھ پٲٹھۍ۔" یِمو ییٚلہِ اُہُنٛد ناو بوٗز، یِمو کٔرٕس سٮ۪ٹھاہ مہمان نوٲزی۔ راتٕچ راتھا کٔڑٕن، صُبحس چھُ یہِ صاحبِ خانس ونان، "بابا، بہٕ چھُسے ژےٚ کورِ مانٛگہِ آمُت۔ مےٚ ہسا چھِ کُنہِ أچھ گاش لڑکہٕ تہٕ تٔمۍ سٕے لڑکہٕ، ییٚمِس زن ناو چھُ حیا بند، تٔمۍ سٕے خٲطرٕ دِتم پننہِ کورِ ہُنٛد رِشتہٕ۔" کورِ مٲلۍ ییٚلہِ یہِ بوٗز، سُہ گوٚو سٮ۪ٹھاہ شاد۔ أتھۍ شٲدیانہِ منٛز چھُ سُہ سارنٕے ونان، "بوزان چھُوے، سانہِ کورِ ہُنٛد بخت چھُ سٮ۪ٹھاہ رُت۔" مۄخصر چھِ ساتھ نام تہِ سۭتۍ دِوان۔ خۄجہِ نوٗر ییٚلہِ یہِ ساتھ نام ہٮ۪تھ گرٕ پنُن واپس ووت، توٚپتہٕ چھِ یِم سٮ۪ٹھاہ شٲدیانہٕ کران۔ اَمہِ پتہٕ چھِ خانٛدرٕچ تیٲری سپدان، ٲشناو رُشناوَن چھِ خبر کرنہٕ یِوان۔ مۄخصر ووت یِنہٕ والیُک دۄہ۔ سٲری سامان کٔرِکھ تیار۔ مہراز پورُکھ، اتٮ۪ن چھُ خۄجہِ نوٗر یِمن پننٮ۪ن سارنٕے بٲژن سٮ۪ٹھاہ خوشی سان ونان، مُبارک چھُو، وۄنۍ ہسا گژھِ سون حیا بند أکِس نٔیِس رِشتس منٛز شٲمِل۔ دپان، یِم دۄدٕ بٲے زٕ أمِس خۄجہِ حیا بندس ٲسۍ، یِم چھِ سۄسر گۄسر کران۔ یِم چھِ ونان، أزکہِ پٮ۪ٹھ کرِ وۄنۍ خۄجہِ حیا بند پننہِ گرٕ واجنہِ سۭتۍ کتھ باتھ۔ أمِس سۭتۍ کرِ نہٕ یہِ اسہِ سۭتۍ کانٛہہ لیٖف الیٖفی تھایہِ نہٕ۔ یِمن بڑیو رشک۔ دپان، یِم چھِ مہرازس نیرنہٕ برونٛہہ کیٛاہ، یِم چھِ کینٛہہ بے ہوشی ہُنٛد دوا ہٮ۪وان۔ أکِس گِلاسس چھِ بران کَنہٕ تہٕ نابد تہٕ بیٚیِس چھِ بران یِہوٚے بے ہوشی ہُنٛد دوا۔ تَمہِ پتہٕ چھِ یِم تہِ یِنہٕ وٲلِس سۭتۍ نیران۔ موج چھَس پتہٕ پتہٕ وَنوان وَنوان نیران۔ دپان، ہووُر نکھٕ ییٚلہِ خۄجہِ حیا بند ووت، أمِس لٔج ترٛیش۔ أمۍ کوٚر دۄدٕ باین صدا، یِمو دِژ أمِس سُے، یَتھ یِمو یہِ بے ہوشی ہُنٛد دوا اوس رلوومُت یَتھ گِلاسس، سُے گِلاس دیُتہَس۔ دپان، نتیٖجہٕ درٛاو زِ مہراز گوٚو بے ہوش۔ یِنہٕ وول ییٚلہِ بالکل کورِ مالہِ سٕنٛدِس مکانس نِش ووت، اورٕ درٛایہِ کورِ موج مہرازس مۄہر تُلنہِ۔ کورِ ماجہِ ییٚلہِ مہرازس پٮ۪ٹھ نظر پیٚیہِ، یہِ چھےٚ اتھٕ موٗران۔ دپان چھِ، وُنہِ کیٛاہ کر، زہریا چھُ مہراز لٹہِ لت۔ یہِ دٔلیٖل چھِ مہرِنۍ بوزان، سُہ چھُ سٮ۪ٹھاہ وٮ۪داکھ دِوان۔ تَس چھِ پنٕنۍ وٮ۪سہٕ تہٕ سدرٕ وَنان، ہتہٕ یہِ نَے چھُے نہٕ سُہ مہراز، یہِ چھُ لٹہِ لت۔ سُہ چھُ دپان باکہٕ ژھٹان۔ دپان، کورِ مٲلۍ ییٚلہِ بوٗز زِ أمۍ سُنٛد یہِ وَدُن، تٔمۍ نیٛانو مہراز یکدم ژندنہٕ کِس باغس منٛز۔ یُتھُے مہراز باغس منٛز ووت، تتہِ زولُکھ ژندُن۔ أتھۍ کنگس برونٛہہ کنہِ تھووُکھ مہراز۔ مہرازس آو بِہٲنۍ بِہٲنی ہوشس منٛز۔ دپان، دۄدٕ بٲے أمۍ سٕنٛدۍ چھِ وُچھان، تِمن توٚر فِکرِ زِ تٕہٕنٛز چال گٔیہِ ناکام۔ تِمن لٔج فِکر، خٲر صلاح، کالہٕ ییٚلہِ کھیوٚوکھ، اَمہِ پتہٕ چھِ مہرِنۍ ہٮ۪تھ واپس گرٕ کُن یِوان۔ دوٗر پہن ییٚلہِ یِم وٲتۍ، توٚپتہٕ چھِ یِم دۄنوَے مہرازس نِش یِوان تہٕ ونان چھِس، چھُکھ نا بوزان؟ یِمو ہسا تھٲوٕے نہٕ مہرِنۍ زانٛہہ پانس منٛز، بلکہِ چھےٚ یہِ اکھ دٮ۪وٕنۍ۔ خۄجہِ حیا بند چھُ یہِ بوٗزِتھ وٮ۪سران۔ مۄخصر وٲتۍ أکِس مٲدانس منٛز، اتٮ۪ن لٔجِکھ راتھ۔ اتھ مٲدانس نزدیٖک اوس اکھ کۄہ۔ اتھ کۄہس پٮ۪ٹھ اوس لال تابان۔ یِمن دۄدٕ باین دۄن توٚر فِکرِ زِ یہِ چھُ لال، مگر خۄجہِ حیا بندس آیہِ دوران دوران تہٕ چھِس ونان، وُچھان چھُکھ سا وُنہِ، کیٛاہ تٔری ژےٚ فِکرِ؟ یہِ چھُکھ نا دپان، یہِ چھُکھ یورٕ ونان، دپان چھے کینٛہہ دٔلیٖل۔ یِم چھِس ونان، ژٕ دِ نظر ہُتھ کۄہس پٮ۪ٹھ، یہِ چھِ دٔہ دزان، یہِ گژھِ وُنۍ تہٕ أمسٕے، یُس یہِ چٲنۍ یہِ دٮ۪وٕنۍ چھے نا، یہِ کھژی اوٗرۍ، یہِ چھِ أمسٕے کیُتھ تابان اتٮ۪تھ کیٛاہ تام بلاے۔ ونن وول چھُ ونان، مہرِنۍ ٲس لال شناخت۔ أمِس ییٚلہِ کۄہس پٮ۪ٹھ نظر پیٚیہِ، أمِس توٚر یکدم فِکرِ زِ یہِ چھُ لال تابان۔ یہِ درٛایہِ لوٚت لوٚت تہٕ وٲژ اتھ کۄہس پٮ۪ٹھ۔ مہراز تہٕ دۄدٕ بٲے زٕ چھِ أمِس نظرِ۔ مہرنہِ تُج یہِ لالہٕ ہن تہٕ وٲژ بیٚیہِ زانپانس منٛز۔ خۄجہِ حیا بند چھُ زیادے زیادے وٮ۪سران۔ أمِس گٔیہِ مہرنہِ ہٕنٛز مِنہِ مۄچھ۔ سونٛچان چھُ، اگر ترٛاوَن ییٚتی، تہِ دِنہٕ جان۔ بہتر چھُ گرٕ وٲتِتھ کانٛہہ چارٕ کرُن۔ راتھا گُزٲرٕکھ، صُبحس کیُتھ درٛایہِ پنُن شہر کُن۔ دپان، دۄدٕ بٲے زٕ درٛایہِ سارنٕے برونٛہہ۔ یِم ییٚلہِ گرٕ وٲتۍ، یِم چھِ گوٚبرٕ ماجہِ ونان، موجی، یِمو نے تھٲو نہٕ زانپانس مہرِنۍ۔ سۄ چھکھ وۄچھس دُگا دِتھ ونان، ادٕ کیٛاہ تھٲوٕکھ؟ یِم چھِس ونان، ہے، تِمو ہے تھٲوٕے دٮ۪وٕنۍ۔ گوٚبرٕ موج چھِ پان ماران، تامتھ ووت مہراز تہِ۔ امہِ پتہٕ چھُ خۄجہِ حیا بندٕنۍ موج دۄدٕ باین تہٕ مہرازس سۭتۍ مشورٕ کران زِ بہٕ تُلہٕ ہا مہرنہِ مۄہر، اما پوٚز یہِ گژھٮ۪م نہٕ کھیٚنۍ۔ یِم چھِس ونان، موجی، ژٕ مہٕ برغم، أسۍ تھاوے ژےٚ رزِ گنٛڈ۔ یامتھ ژٕ یہِ کھیٚنہِ یی، ژٕ کٔرۍ زِ کرٛیکھ، أسۍ کرو درٕ، ژٕ بچاوُتھ۔ خٲر، امہِ پتہٕ چھِ گوٚبرٕ موج مہرنہِ مۄہر تُلنہِ کھسان۔ گوٚبرٕ موج ییٚلہِ مہرنہِ ہٕنٛدِس کُٹھِس منٛز وٲژ، مہرِنۍ ؤژھ ہشہِ سلام کرنہٕ باپتھ تھوٚد۔ أمِس اوس رۄنہِ دامان، اتھ گوس شرۄنۍ۔ دپان، گوٚبرٕ ماجہِ اوس برونٛہٕے وہمہٕ، أمِس ژٔج کرٛیکھ نیٖرِتھ۔ یہِ چھِ کرٛیکھ دِوان، کُنہِ کانٛہہ چھُونو، کھینس ہا۔ دپان، دۄدٕ بایو کٔر کٲم، یِمو کوٚر رزِ درٕ تہٕ وٲجِکھ ہیرن ڈُلہٕ ڈُلہٕ۔ یہِ چھِ یِتھ پٲٹھۍ سپدان سٮ۪ٹھاہ بدنام۔ دپان، یہِ کتھ وٲژ شہرٕ گامس، شہر کِس شہرس، ژُپاسے گٔیہِ تُرے زِ خۄجہِ نوٗرٕنۍ نوشا چھِ دٮ۪وٕنۍ۔ دپان، اپٲرۍ کِنۍ چھُنہٕ کانٛہہ اکھا بہران پکنس۔ دپان، یہِ چھِ وۄنۍ أکِس کمرس منٛز بند۔ دۄہا دۄہا چھُ یِتھے پٲٹھۍ گژھان۔ خۄجہِ حیا بند درٛاو مال ہٮ۪تھ بیٚیِس شہرس۔ مالُک فہرست چھُ أمِس تٔتھۍ کوٹھٕ چندس مٔشِتھ گژھان، یُس أمۍ مہرنہِ ہٕنٛدِس کُٹھِس منٛز اوس تھوٚومُت۔ خبرا چھس نہٕ کینٛہہ۔ ییٚلہِ گُرِس نِش ووت، اتہِ چھُ یہِ فہرست ژھانڈان۔ اتہِ چھُس نہٕ کینٛہہ۔ ٲخٕر چھُس یاد پٮ۪وان، یہِ چھُ پوٚت کھورے یِوان گرٕ۔ کُٹھِس نکھٕ ووت، اتٮ۪ن چھُ برس صدا کران۔ دۄدٕ موج چھس ونان، "کُس چھُ؟" یہِ چھُس در جواب ونان، "خۄجہِ حیا بند۔" دۄدٕ موج چھس ونان، "اگر ژٕ خۄجہِ حیا بند چھُکھ، اسہِ کیٛاہ اعتبار چھُ؟ اوٕ باپتھ ہاو ژٕ اسہِ پنُن کانٛہہ نِشان۔" خۄجہِ چھُ یِمن سۄے وٲج ہاوان، یۄسہٕ تٔمِس یِنہٕ والہٕ کہِ دۄہ ہشہِ ماجہِ گُلہِ میٖٹھ کٔرمٕژ ٲس۔ یِمو پرزنٲو یکدم یہِ وٲج تہٕ یِمن بیوٗٹھ زِ یہِ چھُ خۄجہِ حیا بند۔ امہِ پتہٕ چھِ مہرِنۍ أمِس پنُن سورُے داد بِداد ونان زِ کیٛاہ گوٚو، کِتھ پٲٹھۍ گوٚو چانہِ ماجہِ ہٲبتھ۔ خۄجہِ حیا بند چھُ واریاہس کالس أتی روزان، مال وغیرہ چھُنہٕ أمِس یادٕے روزان۔ خۄجہِ حیا بندن کوٚر سرزد زِ آشینۍ چھنہٕ کینٛہہ دٮ۪وٕنۍ، بلکہِ چھِ سیوٚد اکھ خوٗبصوٗرت مہرِنۍ اکھ۔ ہپٲرۍ چھُ خۄجہِ سٕنٛدۍ دۄدٕ بٲے اُہُنٛد مال نِوان تہٕ أمِس ورٲے ورتاوان۔ کینٛہہ کال گٔژھِتھ چھُ خۄجس مال ژٮ۪تس پٮ۪وان۔ خۄجہِ نوٗرس چھِ خبر، نیٚچوٗ چھُ مال کٕننہِ گوٚمُت، مگر خۄجہِ حیا بندس چھُ پتہ لگان زِ سُہ مال نیوٗ دۄدٕ بایو۔ یہِ بوٗزِتھ چھُ یہِ تہِ نیران۔ واتان واتان چھُ یہِ یِمن ژھاران ژھاران شہر کِس أکِس کوٗنس منٛز۔ اتہِ چھُ یِمن یہِ لبان، یِم ٲسۍ امہِ وِزِ مال کٕنان۔ یہِ چھُ یِمن ونان، "ہیو یارو، تُہۍ کُہُنٛدو مال چھِو کٕنان؟" مۄخصر چھُ یِمن تنازٕ گژھان۔ تنازٕ بڑیو یوٗت زِ امہِ شہر کِس بادشاہس نِش ووت معاملہٕ۔ بادشاہس برونٛہہ کنہِ ییٚلہِ یہِ معاملہٕ ووت، اکہِ طرفہٕ دۄدٕ بٲے ونان، "یہِ مال چھُ سون"، تہٕ بیٚیہِ طرفہٕ چھُ خۄجہِ حیا بند ونان، "مال چھُ میون۔" بادشاہ چھُ دریافت کرنہٕ ورٲے خۄجہِ حیا بندس گرفتار کرناوان۔ أتھۍ دورانس منٛز چھُ موٚتا اکھ اپٲرۍ کِنۍ پکان، یِہوے چھُ کرٛیکہٕ کرٛیکھ کران تہٕ ونان چھُ، "ییٚمۍ سُنٛدُے مال سُے ہوو جیل، ییٚمۍ سُنٛدُے مال سُے ہوو جیل، لوٗکھ کران عٲش و آرام۔" بادشاہس ییٚلہِ کتھ کنن گٔیہِ، سُہ چھُ وۄنۍ پوٗرٕ پٲٹھۍ تحقیٖقات کران۔ تحقیٖقات تلہٕ ییٚلہِ بادشاہ بوزان چھُ زِ یہِ مال چھُ دراصل خۄجہِ حیا بند سُنٛد، سُہ کوٚرُن رِہا تہٕ دۄدٕ بٲے زٕ کٔرِن گرفتار۔ خۄجن تُل پنُن مال تہٕ درٛاو۔ وۄنۍ ٲس أمۍ پوٗرٕ پٲٹھۍ یِمن دۄن ہٕنٛز نیت سرٕ کٔرمٕژ۔ ہپٲرۍ چھِ خۄجہِ نوٗرٕنۍ زٕ بٲژ مشورٕ کران، یہِ دٮ۪وٕنۍ کِتھ پٲٹھۍ گژھِ أہنٛدِ گرٕ منٛز دفع۔ مۄخصر چھس ہش کرٛیکھ کرٛیکھ کران، "ژٕ وسکھے بۄن، ژٕ نیرکھے ییٚتہِ۔" دپان امہِ پتہٕ چھِ دۄدٕ ماجہِ کُن ونان، "دۄدٕ موج، اوٚتامتھ اگر سیوٚدُے ووٚنُن، خبر چھا پتہٕ ما کڑن بے عزتی کٔرِتھ، بہتر چھُ ییٚتہِ نیرُن۔" مگر امہِ پتن چھِ یہِ پنٕنۍ پٲٹھۍ ونان أمِس دوٗرِ دوٗرے، "ژےٚ گٔیے غلط فہمی۔" مگر خٲر، امہِ پتہٕ چھِ دۄدٕ موج أمِس ونان، "وۄتھ بیٚہہ، مگر میٲنِس مٲلِس ماجہِ ؤنۍزِ زِ میانہِ مُصیٖبتُک حال، تِمن کٔرۍزِ میون حال کنن۔" خٲر، دۄدٕ موج چھِ نیران، مہرِنۍ چھِ وسان۔ آنگنس منٛز ییٚلہِ وٲژ، یہِ ہش چھس ونان تھلہِ تھلہِ۔ أمِس چھِ وٕچھان وارٕ کارٕ اِنسان ذات۔ یہِ گٔیہِ حٲران، دپان چھِ، یہِ چھِ باضٲبطہٕ پٲٹھۍ اِنسان۔ سونٛچان چھِ، یا الہی، یہِ دٮ۪وٕنۍ کینٛہہ چھِنہٕ۔ یہِ کیٛاہ دپہِ زِ ٲخٕر چھِ یہِ نۄشہِ کُن ونان۔ امہِ پتن یہِ ہش موج، ہش چھس نہٕ ہرگز تراوان۔ یہِ چھِ نۄشہِ نالہٕ متہِ رٹان۔ پنٕنۍ پٲٹھۍ چھس نۄش ونان، نہ، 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 مےٚ گٔے وۄنۍ واریاہ بے عزتی، یہِ گٔے مےٚ سۭتۍ واریاہ زیادتی۔ مگر امہِ پتن چھِ احساس گژھان أمِس ہش ماجہِ زِ دراصل گٔے مےٚ غلط فہمی، بہٕ گٔیَس غلط فہمی ہٕنٛز شِکار۔ یہِ چھِ أمِس ہش موج سخ کران زارٕ پار، یہِ چھِ أمِس نالہٕ متہِ رٹان، دپان چھِس متہٕ گژھ تہٕ۔ مگر یہِ چھَس نہٕ پنٕنۍ پٲٹھۍ مانان کینٛہہ۔ دپان أتھۍ اثناہَس منٛز کیٛاہ چھُ گژھان، خۄجہِ نوٗرَس چھِ شیٚچھ گژھان۔ سُہ تہِ آو، تمام شہرَس چھِ پتہ لگان زِ خۄجہِ نوٗرٕنۍ نۄش نسا ٲس نہٕ دٮ۪وٕنۍ کینٛہہ۔ تمامن چھِ فِکرِ تران زِ یہِ اوس سورُے اکھ غلط فہمی اکھ، اکھ غلطی اکھ۔ دپان خۄجہِ نوٗر چھِ شٲدیانہٕ کران۔ أتھۍ منٛز چھِ خۄجہِ حیا بند تہِ وٲتِتھ پٮ۪وان۔ سٲری چھِ خۄش پٲٹھۍ زندگی گُزاران۔ خۄجہِ حیا بندس تہِ چھُ پنُن محبت میلان۔ خۄجہِ حیا بند تہِ چھِ سٮ۪ٹھاہ خۄش گژھان۔ یِتھ پٲٹھۍ چھِ یہِ دٔلیٖل تہِ ختم سپدان۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔